اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میں ٹیچر خورشید احمد بٹ، ہائی سکول نوگام، زون ماور، ڈسٹرکٹ کپوارہ۔ پیارے بچو، السلام علیکم ورحمۃ اللہ۔ پیارے بچو، آج ہم پڑھنے جا رہے ہیں چوتھی جماعت کا اردو۔ ہمارا موضوع ہے کسانوں کا گیت۔ کسانوں کا گیت پیج نمبر 68، 69 پہ ہے۔ پیارے بچو، جب بھی ہم چھوٹے تھے، ہم بھی کھیت میں جاتے تھے۔ میں کشمیری میں ہی آپ کو، أسۍ ٲسۍ گژھان کھاہَس پٮ۪ٹھ تھل لاگنہِ۔ تَتہِ ٲسۍ ہُرۍ وَنان، زَنانہٕ آسہٕ ہُرۍ وَنان۔ أسۍ تہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ، پَتہٕ ٲسۍ سٲری تِمَن سۭتۍ بوزان تہٕ جوشہٕ سان ٲسۍ تھل لاگان تہٕ اَسان گِنٛدان اوس دۄہَس ٹایم پاس گژھان۔ مگر وقت ووت سۭتۍ سۭتۍ، أسۍ تہِ گٔے بٔڑۍ تہٕ وٕنکیٚنَس چھِنہٕ کھَہَو مٔنٛزۍ گژھان لُکھ تہٕ تِم بٲتھ چھِنہٕ تَتہِ یِوان وۄنۍ وَننہٕ کِہیٖنۍ تہٕ سُہ مَزٕ تہِ چھُنہٕ تَتھ روٗدمُت کِہیٖنۍ۔ تہٕ گۄڈٕنیتھٕے داند وایَن وول، تھل لاگَن وٲلۍ، اَتھ ٲسۍ مُختٔلِف بٲتھ ٲسۍ پانہٕ ؤنۍ وَنان۔ تہٕ کینٛژَن جایَن ٲسۍ خۄداے سٕنٛدۍ تعریٖف تہِ گژھان۔ لل دٮ۪دِ ہٕنٛدۍ بٲتھ ٲسۍ اکثر یِوان وَننہٕ یِمو کھَہَو منٛز زَنانہٕ آسہٕ وَنان۔ تہٕ أتھۍ بارَس منٛز چھُ آز اَسہِ پَرُن کسانوں کا گیت، زٔمیٖندارَن ہُنٛد بٲتھ۔ بگڑی بنانا، گۄڈٕنیُک لفظ چھُ پٮ۪ٹھ کَنۍ بگڑی بنانا۔ بگڑی بنانا گوٚو خراب حالت کو سدھارنا، خراب حالتس سُدھارُن۔ کال گوٚو قحط، خۄدا رٔچھِن خۄشک سٲلی۔ جیالے گوٚو بہادُر، دلیر، جرأت مند انسان۔ اجالے گوٚو روشنی، چمک، نوٗر۔ تہٕ أتھۍ پٮ۪ٹھ پرو أسۍ کسانوں کا گیت۔ بسم اللہ الرحمن الرحیم۔ قدم اپنا آگے بڑھاتے چلیں گے، قدم اپنا آگے بڑھاتے چلیں گے، زمانے کی بگڑی بناتے چلیں گے۔ زمینوں پہ جب ہل چلاتے چلیں گے تو مٹی سے سونا اگاتے چلیں گے۔ نشاں بھوک کا ہم مٹاتے چلے، زمانے کی بگڑی بناتے چلے۔ یپٲرۍ تہِ، کہیں چاولوں سے سجائیں گے دنیا، کہیں باجرے سے بسائیں گے دنیا۔ چنے کی کہیں ہم بنائیں گے دنیا، جو ہے کال اس کی مٹائیں گے دنیا۔ نشاں بھوک کا ہم مٹاتے چلے، زمانے کی بگڑی بناتے چلے۔ نہیں کام کرنے سے ہم تھکنے والے، جہاں جانتا ہے کہ ہم ہیں جیالے۔ اندھیرے کی دنیا میں ہم ہیں اجالے، کہیں ہیں ہم بڑی سخت محنت کے پالے۔ نشاں بھوک کا ہم مٹاتے چلیں گے، زمانے کی بگڑی بناتے چلیں گے۔ جگناتھ آزاد چھُ اکھ شٲعر، تٔمۍ چھُ یہِ بٲتھ لیوٗکھمُت، کسانوں کا گیت۔ قدم آگے بڑھاتے چلیں گے۔ قدم کتھ چھِ وَنان؟ أسۍ یُس قدم کڑان چھِ، دَپان أسۍ روزو ہمیشہِ برونٛٹھ پکان، پتھ گژھنُک ہٮ۪مو نہٕ ناو کِہیٖنۍ۔ زمانے کی بگڑی بناتے چلیں۔ زمانس منٛز یِم خرٲبی چھِ، حالات چھِ خراب، باقی چیٖز چھِ، قحط چھُ، یِم سُدھارو أسۍ، غُربت چھِ، یہِ ژلناوو أسۍ۔ ییٚلہِ أسۍ زٔمیٖندٲری کرو، اَتہِ نیرِ غذا، اکھ کھٮ۪مو پانس، بیٚیہِ کھٮ۪ناوکھ لوٗکھ تہِ۔ زمانے کی بگڑی بناتے چلیں گے۔ زمانس منٛز یِم خرٲبی چھِ، یِم کرو أسۍ دوٗر۔ زمینوں پہ جب ہل چلاتے چلیں گے۔ ییٚلہِ أسۍ زٔمیٖنس پٮ۪ٹھ داند وایا وایا پکو، تو مٹی سے سونا اگاتے چلیں گے۔ تو میٚژِ منٛز کڑو أسۍ سۄن۔ سۄن میٖنٕز زٔمیٖندار سُنٛد سۄن گوٚو اَمہِ منٛز رِزق کڑُن، اَمہِ منٛز یہِ فصل وۄپداوُن۔ نشاں بھوک کا ہم مٹاتے چلے، زمانے کی بگڑی بناتے۔ بۄچھِ ہُنٛد نام و نشان مٹاوو أسۍ، تیوٗت فصل اُگاوو أسۍ، تیوٗت رِزق کڑو أسۍ اَمہِ میٚژِ منٛز کہِ بۄچھِ ہُنٛد گژھِ نہٕ کُنہِ جایہِ نام و نشان روزُن، کٕہٕنۍ روزِ نہٕ فاقے۔ تیوٗت اُگاوو أسۍ فصل اَمہِ منٛز۔ زمانس منٛز یِم تہِ خرٲبی چھِ، یِم تہِ کمی چھِ، تِم کرو أسۍ دوٗر۔ کہیں چاولوں سے سجائیں گے دنیا، کہیں باجرے سے بسائیں گے دنیا۔ یوٗت توٚمُل کرو أسۍ پٲدٕ، یوٗت دانہِ کڑو أسۍ کہِ دُنیا گژھِ سجُن توٚملہٕ سۭتۍ، توٚملہٕ سۭتۍ۔ پرٛٮ۪تھ کانٛہہ شخص چھُ یَس رِزق واتہِ، سُہ گژھِ نہٕ کانٛہہ آسہِ نہٕ دُنیاہَس پٮ۪ٹھ یَس تانۍ نہٕ رِزق واتہِ۔ تیوٗت کڑو أسۍ پننہِ اَمہِ زٔمیٖنہِ منٛز یہِ غذا۔ تیوٗت بناوو أسۍ اوٹ، تیوٗت کڑو أسۍ فصل، مکٲے، مُٹھ، پرٛٮ۪تھ کینٛہہ چیٖز۔ چنے کی کہیں ہم بنائیں گے دنیا، جو ہے کال اس کی مٹائیں گے دنیا۔ چنہٕ کڑو أسۍ، باقی چیٖز فصل اُگاوو اَمہِ منٛز، کٕنٕک اُگاوو اَمہِ منٛز، تِم دانہِ وۄپداوو اَتھ منٛز، سبزی وۄپداوو اَتھ منٛز، رازما وۄپداوو اَتھ منٛز، پرٛٮ۪تھ کینٛہہ چیٖز کرو أسۍ زٔمیٖن نِش حٲصِل۔ یُس یہِ قحط چھُ، قحط، کال گوٚو قحط، خۄشک سٲلی چھِ، جو ہے کال اس کی مٹائیں گے دنیا، یہِ کرو أسۍ غٲب، یہِ گژھِ نہٕ کُنہِ نام و نِشان روزُن کہِ کُنہِ جایہِ چھُ قحط۔ ییٖژ کرو أسۍ محنت۔ نشان بھوک کا ہم مٹاتے چلیں گے، زمانے کی بگڑی بناتے چلیں۔ بۄچھِ ہُنٛد نام و نِشان تام مِٹاوو أسۍ۔ تیوٗت رِزق کرو کہِ پرٛٮ۪تھ کانٛہہ گژھِ کرُن شُکُر اللہ تعالیٰ ہَس کُن کہِ اَسہِ نِش چھُ پرٛٮ۪تھ کانٛہہ، مگر تہِ کَمہِ سۭتۍ؟ ییٚلہِ أسۍ پَنٕنۍ محنت کرو۔ یِم تہِ اَسہِ منٛز کٔمی چھِ، تِم کرو دوٗر۔ نہیں کام کرنے سے ہم تھکتے۔ یہِ وَنان اکھ کِسان زٔمیٖندار کہِ أسۍ چھِنہٕ تھکان کٲم کرنہٕ سۭتۍ۔ جہاں جانتا کہ ہم ہیں جیالے۔ پرٛٮ۪تھ کانٛہہ چھُ زانان، دُنیا چھُ یہِ زانان، دُنیا چھُ زانان کہِ أسۍ چھِ بہادُر، دلیر چھُ، جرأت مند چھُ، أسۍ چھِنہٕ تھکان کینٛہہ۔ اندھیرے کی دنیا میں ہم ہیں اجالے۔ اجالے گوٚو انہِ گٔٹۍ کِس یُس یہِ دُنیا چھُ، اَتھ منٛز چھِ أسۍ روشنی ترٛاوان، چمک ترٛاوان۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ چھُ گژھان لاچار کہِ وۄنۍ کَتہِ کیٛاہ کَرٕ بہٕ، فصلٕے چھُنہٕ کینٛہہ، تِژھ پٲرۍ چھِ أسۍ زٔمیٖندار پَنٕنۍ محنتہٕ سان، پننہِ پرٛٮ۪تھ کُنہِ سان پنُن مُلکَس دِوان مدد، پننِس مُلکَس منٛز رِزق وۄپداوان، پرٛٮ۪تھ کٲنٛسہِ نِش چھُ یہِ رِزق واتان۔ کہ ہم بڑی سخت محنت کے پالے۔ أسۍ چھِ بَڑٕ خطرناک محنت کرن وٲلۍ، بہت محنتی ہم۔ أسۍ چھِ محنتی اِنسان، أسۍ روزو ہمیشہِ محنت کران۔ نشان بھوک کا ہم مٹاتے چلیں گے، زمانے کی بگڑی بناتے۔ بۄچھِ ہُنٛد نام و نِشان مِٹاوو أسۍ، مگر زمانَس منٛز یِم خرٲبی چھِ، یِم کرو دوٗر۔ یِم خرٲبی چھِ، حالات سُدھارو زمانٕکۍ۔ بۄچھِ سۭتۍ یِم چھِ، فاقہٕ کٔشی سۭتۍ یِم حالات چھِ گٔمٕتۍ، یِم کرو أسۍ سٲری حالات دوٗر۔ گوٚو مےٚ چھُ باسان تۄہہِ آسِوٕ یہِ نظم آمٕژ پسنٛد۔ بیٚیہِ اَکہِ پھِرِ دۄہراوو أسۍ۔ بگڑی بنانا، کال، جیالے اجالے، کسانوں کا گیت۔ قدم اپنا آگے بڑھاتے چلیں گے، زمانے کی بگڑی بناتے چلیں گے۔ زمینوں پہ جب ہل چلاتے چلیں گے، تو مٹی سے سونا اگاتے چلیں گے۔ نشان بھوک کا ہم مٹاتے چلیں گے، زمانے کی بگڑی بناتے چلیں گے۔ کہیں چاولوں سے سجائیں گے دنیا، کہیں باجرے سے بسائیں گے دنیا۔ چنے کی کہیں ہم بنائیں گے دنیا، جو ہے کال اس کی مٹائیں گے دنیا۔ نشان بھوک کا ہم مٹاتے چلیں گے، زمانے کی بگڑی بناتے چلیں گے۔ نہیں کام کرنے سے ہم تھکنے والے، جہاں جانتا ہے کہ ہم ہیں جیالے۔ اندھیرے کی دنیا میں ہم ہیں اجالے، کہ ہیں ہم بڑی سخت محنت کے پالے، کہ ہیں ہم بڑی سخت محنت کے پالے۔ نشان بھوک کا ہم مٹاتے چلیں گے، زمانے کی بگڑی بناتے چلیں گے۔ میرے بچوں، یہ کسانوں کا گیت ہم پڑھ رہے تھے، اس کو لکھا ہے جگن ناتھ آزاد نے۔ جگن ناتھ آزاد ایک شاعر تھا جس نے یہ لکھا۔ آپ اپنی کتاب کھولو گے اور یہ یاد بھی کرو گے اور پڑھو گے، اور کل ہم انشاءاللہ اس کے سوالات لکھیں گے۔ السلام علیکم ورحمۃ اللہ۔